فرموو رسول اللہ صلی اللہ علیہ وسلمو، یِمن 10 دۄہن منٛز یُس یہِ عشرِ ذی الحجہ چھُ، یتھ منٛز عبادت کرٕنۍ چھِ اللہ تعالیٰ ہس زیادٕ پسند اور تیٖژاہ پسند، یُس یتھ ذی الحج کٮ۪ن دۄہن منٛز عبادت کرِ، زن تہِ یُس یتھ منٛز اکھ روزٕ تھایہِ، دۄہس تھایہِ روزٕ، کیٛاہ تھایہِ؟ یُس دۄہس روزِ روزدر، یِمن 10 دۄہن منٛز أکِس دۄہس روزِ روزدر، فرماوان زن تہِ روزِ پوٗرٕ ؤریس روزدر، زن تہِ تھاین پوٗرٕ ؤریِچ روزٕ۔ اور یُس یِمن ایامِ ذی الحج کٮ۪ن رٲژن منٛز عبادت کرِ، شب بیدار روزِ، دۄہس تھایہِ روزٕ، تٔمِس چھُ تیوٗتاہ ثواب زن تھٲیِن پوٗرٕ ؤریس روزٕ، یُس أکِس دۄہس روزدر روزِ۔ اور یُس وۄنۍ یِمن ایامن ہٕنٛزن رٲژن منٛز، یِمن ایامِ ذی الحج کٮ۪ن رٲژن منٛز قیام کرِ، شب بیدار روزِ، زن تہِ کوٚرُن قیام شب قدرِ اندر، تٔمِس چھُ تیوٗتاہ ثواب یوٗتاہ شب قدرِ منٛز قیام کرنس ثواب چھُ۔ یہِ چھُ بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترمذی کتاب الصومس اندر چھِ روایت، صحیح روایت، یُس یِمن رٲژن منٛز بیدار روٗد، شب بیدار روٗد، یِمن 10 دۄہن منٛز زن تہِ روٗد شب قدرِ بیدار۔ یوٗتاہ شب قدرِ بیدار روزنس ثواب چھُ، عبادت کرنس ثواب چھُ، قیام کرنس ثواب چھُ، تیوٗتاہ ثواب چھُ یُس یِمن ایامِ ذی الحج کٮ۪ن أکِس رٲژ بیدار۔ گوٚو ہُتہِ چھِ شب قدر یۄس تلاش چھِ 10 دۄہن منٛز کرٕنۍ۔ کمن 10 دۄہن منٛز؟ ماہ رمضان کٮ۪ن ٲخری 10 دۄہن منٛز چھِ شب قدر کرٕنۍ تلاش۔ مگر یِم 10 دۄہ چھِ تلاش کٔرِتھ، یِم 10 دۄہ چھِ تلاش کٔرِتھ، یِم 10 دۄہ چھِ نٔنۍ۔ اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک تہٕ شُبہ۔ ہُتھ منٛز فرمووُکھ شب قدر لبہِ سُہ یُس کم از کم طاق پانٛژن رٲژن منٛز عبادت کرِ، ماہ رمضان چٮ۪ن طاق راتن منٛز عبادت کرِ۔ مگر ییٚتہِ فرماوان جناب محمد رسول اللہ، یِم ایامِ ذی الحجہ، یُس یہِ ذی الحجہ کہِ گۄڈٕنیُک عشر چھُ، اَمہِ چٮ۪ن رٲژن منٛز عبادت یُس کرِ، زن تہِ کٔرٕن شب قدرِ اندر عبادت۔ اور یِتھے پٲٹھۍ فرموو رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس طمع آسہِ پننہِ جایہِ، بہٕ کرٕ ہا عیٖدِ قربان، بہٕ کرٕ ہا قربان 10مہِ ذی الحجہ۔ طمع چھُس مگر طاقت چھُس نہٕ، طاقت چھُس نہٕ کینٛہہ۔ سُہ کٔرِن یِمن 10 دۄہن احتیاط، نہ مہٕ تُلِن کانٛہہ جسمس پٮ۪ٹھ کُنہِ تہِ جایہِ کانٛہہ بال مہٕ ژٔٹِن، مس بال مہٕ کرٛپِن، یا کانٛہہ تہِ بال مہٕ کرٛپِن، یہِ مہٕ ژٔٹِن۔ اتھ اگر احتیاط کوٚرُن، أمِس چھُ اللہ تعالیٰ برابر تیوٗتاہ ثواب کرن عطا، یوٗتاہ أکِس غنیَس قربان کرنس پٮ۪ٹھ ثواب عطا کران چھُ حضرت اللہ۔ یہِ چھُ فقیٖرس خٲطرٕ، ییٚمِس نہٕ طاقت آسہِ قربان کرنُک۔ ہتک واجب ما چھُس؟ واجب چھُ یہِ قربان تٔمِس یُس غنی آسہِ، ییٚمِس استطاعت آسہِ رۄبن دِژمٕژ۔ اگر نَے سُہ قربان کرِ، کُس؟ ییٚمِس طاقت آسہِ اللہ تعالیٰ، ییٚمِس قربان چھُ واجب۔ طاقت معنی گوٚو کیٛاہ؟ ییٚمِس تمام خرچہٕ تُلِتھ، ییٚمِس نِش کم از کم 35,000 رۄپیہِ جمع آسن۔ کوتاہ؟ اور یہِ چھُنہٕ نقدٕے یوت کینٛہہ، کُنہِ تہِ صوٗرتس منٛز۔ پلو آسنس زٲیِد، بانہٕ آسن گرس منٛز تِم یِم نہٕ استعمالس منٛز یِوٲنی آسن، بستر آسہِ، یہِ چھُ فقہی مسلہٕ، بستر آسہِ گرس منٛز یُس نہٕ پوٚژھ یُتھ تہِ استعمال گژھان آسہِ، ایکسٹرا علاوٕ آسہِ، سُہ چیٖز ییٚمیُک نہٕ اَسہِ حاجتٕے آسہِ، ییٚمِچ نہٕ ضروٗرتٕے آسہِ پٮ۪وان، سانٮ۪ن گرن منٛز آسہِ تیُتھ کانٛہہ چیٖز، سُہ مہ ٲسۍتن نقد، سُہ ٲسۍتن کُنہِ تہِ صوٗرتس منٛز۔ تمیُک قۭمت اگر وٕنکٮ۪ن جدیٖد دورٕ مُطابق اگر سُہ تمیُک قۭمتھ آسہِ کوتاہ واتان؟ 35,000، 30 پٮ۪ٹھ 35,000 رۄپیہِ۔ أمِس پٮ۪ٹھ چھُ قۄربان وٲجِب۔ اگر نہٕ یہِ قۄربان کرِ، یہِ گژھِ گۄناہ گار۔ کیُتھ گۄناہ گار؟ أمۍ سٕے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر نہٕ یہِ شخص قۄربان کرِ، ییٚمِس استطاعت آسہِ قۄربان کرنٕچ، طاقت آسہِ قۄربان کرنُک، تمہِ پتہٕ کرِ نہٕ یُس نفر قۄربان، سُہ مسا یی نہٕ عیٖد گاہس منٛز کینٛہہ۔ سُہ مہ نیرِ نہٕ عیٖد گاہ کینٛہہ۔ تٔمۍ سُنٛد عیٖد گاہ نیرُن چھُنہٕ پسنٛد کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، روٗد نہٕ یہِ سُنتٕے یوت کینٛہہ۔ اکھ چھُ یہِ سُنت سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، مگر اہمیت بڑٲوٕکھ رسول کریم صلی اللہ علیہ وسلم تیٖژاہ۔